اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، اسہِ چھُ آز پرُن نوٚو سبق، یتھ ناو چھُ اچھے بچے۔ اتھ اچھے بچے کِس سبقس منٛز چھِ أسۍ گۄڈٕنٮ۪تھ کینٛہہ مُشکِل لفظ پٮ۪ٹھ کنہِ لیکھِتھ، یِم چھِ ہاے لایٹ کٔرِتھ۔ اور پیارے بچو، گۄڈٕنٮ۪تھ یژھان یُس یِہُنٛد معنی زانُن۔ گۄڈنیُک مُشکِل لفظ چھُ کہِ بہٕ چھُس تۄہہِ پٮ۪نسل سۭتۍ ہاوان، پیارے بچو۔ گۄڈنیُک چھُ کوٗڑا دان، دوٚیِم چھُ ماحول، ترٛیٚیِم چھُ ناکھن، ژوٗرِم چھُ کپڑے۔ پیارے بچو، کوٗڑا دان گوٚو کوڑے رکھنے کا ڈبہ، یتھ منٛز أسۍ کوٗڑا کرکٹ یا لژھ وژھ جمع کران چھِ۔ دوٚیِم چھُ ماحول، ماحول گوٚو پیارے بچو ارد گرد، یتھ أسۍ کٲشِر پٲٹھۍ أنٛدۍ پوٚک ونان چھِ۔ ترٛیٚیِم چھُ ناکھن، ناکھن گوٚو نم۔ ژوٗرِم چھُ کپڑے، کپڑے گٔے پلو۔ پیارے بچو، وۄنۍ چھُ اَسہِ سبق پرُن، یتھ ناو چھُ اچھے بچے۔ اچھے بچے گٔے اصل شُرۍ۔ وٕچھ سا پیارے بچو، اصل شُرۍ کم گٔے؟ اصل شُرۍ کیٛاہ چھِ، کم کم کامہِ چھِ کران؟ ونان، ہم صبح سویرے جاگتے ہیں، أسۍ ہسا چھِ صبحٲے سُلی نِندرِ وۄتھان۔ کیٛازِکہِ وننہٕ چھُ آمُت، early to bed, early to rise makes a man healthy, wealthy and wise۔ ونان، صبحٲے سُلہِ شۄنٛگُن، مطلب شامس سُلہِ شۄنٛگُن، صبحٲے سُلہِ وۄتھُن چھُ أکِس اِنسانس خٲطرٕ واریاہ اصل۔ تَمہِ سۭتۍ روزِ تٔمۍ سُنٛد صحت تہٕ تٔمۍ سُنٛد دٮ۪ماغ تندرست۔ دوٚیِم چھِ اَمہِ پتہٕ کران بیٛاکھ چیٖز، یِم اچھے بچے کُس کٲم چھِ کران بیٛاکھ؟ دانت صاف کرتے ہیں۔ اَمہِ پتہٕ چھِ یِم پنٕنۍ دند صاف کران۔ پیارے بچو، یِم چھِ باتھ روٗمس منٛز گژھان، تتہِ چھِ آسان یِمن بُرُش، بیٚیہِ چھِ آسان پیسٹ، اور اَمی پیسٹ سۭتۍ تہٕ بُرُش سۭتۍ یِم پنُن دند صاف کران، کِنہٕ گنٛدن منٛز چھِ آسان کینٛہہ مل ول گوٚمُت جمع، اور یِم چھِ اَمہِ سۭتۍ پیارے بچو صاف کران، اور یِہُنٛد جسم چھِ، یِہِنٛدۍ دند چھِ بٮ۪مارِ نِش بچان۔ اَمہِ پتہٕ کیٛاہ چھِ پیارے بچو؟ ہاتھ منہ دھوتے ہیں۔ اَمہِ پتہٕ چھِ یِم صابنہِ سۭتۍ پنُن اَتھٕ تہٕ پنُن بُتھ چھلان، کران پنُن بُتھ صاف تہٕ شفاف۔ اَمہِ پتہٕ چھِ یِم بیٛاکھ کٲم کران پیارے بچو، نہاتے ہیں۔ اَمہِ پتہٕ چھِ یِم سرٛان کران، صابن متھان پننِس جسمس، مل دوٗر کران صابنہِ سۭتۍ، پنُن پان صاف تہٕ شفاف تھاوان، پتہٕ لاگان نٔوۍ پلو۔ اگر سکوٗل آسہِ گژھُن، تیٚلہِ چھِ پیارے بچو وردی لاگان۔ اپنے ناخن تراشتے ہیں۔ پیارے بچو، اَمہِ پتہٕ چھِ یِم پنٕنۍ نم تُلان، کیٛازِکہِ نمن منٛز چھِ آسان کینٛہہ مل گوٚمُت جمع۔ اگر أسۍ یہِ مل ہٮ۪تھ کھٮ۪مو بتہٕ یا کانٛہہ تہِ چیٖز کھٮ۪مو، یہِ مل گژھِ اَسہِ بتس سۭتۍ جمع، یہِ گژھِ اَسہِ پتہٕ یٔڈِ منٛز۔ پیارے بچو، یہِ گژھِ سانہِ خٲطرٕ بنہِ یہِ مُضِر اور أسۍ ہٮ۪کو اَمہِ سۭتۍ پتہٕ بٮ۪مار پیٚتھ۔ اَمہِ پتہٕ کیٛاہ چھِ کران پیارے بچو؟ صاف ستھرے کپڑے پہنتے ہیں۔ اَمہِ پتہٕ چھِ أسۍ صاف تہٕ شفاف پلو لاگان، یُس پلو گندگی نِش صاف تہٕ پاک آسہِ۔ اَمہِ پتہٕ چھِ أسۍ پیارے بچو بیٛاکھ کٲم کران، بال سنوارتے ہیں۔ وَنان، أسۍ چھِ پنٕنۍ کلس متھان تیٖل، بیٚیہِ چھِ کنگوٗ والان، کیٛازِ مَس چھِ اللہ تعالیٰ سٕنٛز نعمت اور اَتھ پَزِ اَسہِ زیادٕ زیادٕ خیال کَرُن۔ اَمہِ پتہٕ چھِ أسۍ پیارے بچو سکوٗل جاتے ہیں، دَپان اَمہِ پتہٕ چھِ أسۍ سکوٗل گژھان، پَنُن وردی آسان لٲگِتھ، یوٗنیفارم آسان پٔتۍ کِنۍ بیگ، اور گژھان چھِ أسۍ پیارے بچو سکوٗل۔ تَتہِ چھِ لگان اَسہِ گۄڈٕنٮ۪تھ مارنِنٛگ ایسمبلی، یعنی یَتھ پرٛیَر چھِ أسۍ وَنان، تَتہِ چھِ أسۍ دُعا کران خۄدا تعالیٰ ہَس کُن، اور اَمہِ پتہٕ چھِ پَنُن پَنُن کلاس لگان، پتہٕ چھِ پَنُن پَنُن اُستاد یِوان، پَنُن پَنُن سبجکٹ پرناوان۔ دَپان، ہم پھلوں اور سبزیوں کے چھلکے کوڑے دان میں ڈالتے ہیں۔ ساروی منٛز اَصٕل کٲم گٔے یِہوٚے، نَتہٕ چھِ أسۍ پیارے بچو کُنہِ ساتہٕ کیلہٕ کھٮ۪وان، پَتہٕ لگان وَتہِ منٛز، سُہ گژھِ نہٕ کَرُن کینٛہہ۔ دَپان، اَسہِ پَزِ سبزیَن ہُنٛد، پھلَن ہُنٛد یُس یہِ چھِلکہٕ چھُ، یہِ پَزِ اَسہِ کوڑے دانَس منٛز ترٛاوُن، یعنی یہِ پَزِ اَسہِ ڈسٹ بِنَس منٛز ترٛاوُن۔ شاباش۔ اَمہِ پَتہٕ کیٛاہ چھِ؟ ہم، اچھا، اپنے ماحول کو صاف رکھتے ہیں۔ دَپان، أسۍ چھِ پَنُن ماحول، پَنُن أنٛدۍ پوٚک، پَننِس سکوٗلَس أنٛدۍ پوٚک، پَننِس گَرَس أنٛدۍ پوٚک چھِ أسۍ پَنُن ماحول صاف تہٕ پاک تھاوان۔ کیٛازِ؟ یوٗتاہ أسۍ صاف تہٕ پاک پَنُن ماحول تھاوون، تیوٗتاہ بَچو أسۍ بٮ۪ماریو نِش۔ وَنان، ہم صاف ستھرے بچے ہیں، أسۍ چھِ صاف تہٕ شفاف بَچہٕ۔ سب لوگ ہم سے پیار کرتے ہیں۔ اَہَن، تٔمۍ سۭتۍ کَرَن سٲری شُرۍ، سٲری بٔڑۍ پیار، سٲری ماسٹر پیار، گَرِکۍ تہِ پیار، یُس صاف تہٕ شفاف آسہِ، یُس پَنُن پان، پَنُن أنٛدۍ پوٚک صاف تہٕ پاک آسہِ تھاوان۔ ہمیں اچھے بچے کہتے ہیں، تَوَے چھِ أسۍ پیارے بچو وَنان اَصٕل شُرۍ۔ آوا سمجھ؟ صُبحَس چھِ اَسہِ پیارے بچو یَتھ منٛز کَرٕنۍ کٲم، یَتھ منٛز چھِ اَسہِ پڑھیے اور سمجھیے، یِم چھِ کینٛہہ الفاظ مانان، تہٕ انشاءاللہ یہِ کَرو أسۍ پیارے بچو صُبحَس۔ باقی وسلام۔